السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 10,000 ؤری برٛونٛہہ اوس دُنیاہَس منٛز اکھ خطرناک سٔہلاب آمُت۔ یہِ سٔہلاب اوس بالہٕ تھنٛگٮ۪ن تام کھوٚتمُت۔ 40 دۄہن تہٕ 40 راتن پیوٚو روٗد لگاتار۔ ہر طرفہٕ اوس انہِ گوٚٹ گوٚمُت۔ اتھ طوٗفانس منٛز ٲس اکھ بٔڑ ناو، یۄس امہِ طوٗفانُک مُقابلہٕ ٲس کران۔ اتھ ناوِ منٛز کم لوٗکھ ٲسۍ سوار تہٕ بیٚیہِ یہِ ناو ٲس کٔمۍ سٕنٛز؟ یہِ سٔہلاب کیازِ اوس آمُت، یتھ منٛز دُنیہٕچ آبٲدی ہُنٛد نام و نِشان مۄکلیو؟ حضرت آدم علیہ السلام سٕنٛدِ یتھ دُنیاہس یِنہٕ پتہٕ ٲس تِہنٛز نسل واریاہ نیک تہٕ اصل، مگر لگ بگ ساسو ؤرِیو پتہٕ گوٚو تِمن خۄداے مٔشِتھ تہٕ لٲجِکھ بُتن عبادت کرٕنۍ۔ وارٕ وارٕ گٔے مزید لوٗکھ گمراہ تہٕ بدکار۔ کفر تہٕ شرک گوٚو عام اور أکِس خۄداے سٕنٛز عبادت گٔے بنٛد۔ تمی وِزِ سوٗز اللہ تعالیٰ ہن حضرت نوح علیہ السلام۔ تتھ وقتس منٛز ٲس انسانن ہٕنٛز وٲنٛس کٲفی آسان۔ نوح علیہ السلام اوس تقریباً 950 وُہُر۔ قرآنِ مجید کِس سورہ نوحس منٛز چھُ اللہ تعالیٰ ہن فرمومُت، در حقیقت اسہِ سوٗز نوح علیہ السلام تِمن نِش، یُس لوٗکن رُکاوِ تہٕ خبردار کرِ، امہِ برٛونٛہہ زِ تِمن پٮ۪ٹھ یی عذاب تراونہٕ۔ نوح علیہ السلامن فرموو پننِس قومس، یس تُہۍ عبادت چھِو کران، سُہ چھُو نہٕ اصلی خۄداے۔ تہٕ بیٚیہِ ووٚننکھ، بہٕ چھُسو اصلی خۄداے سُنٛد نبی۔ مگر لوٗکو بنوو نوح علیہ السلامس مذاق تہٕ ٲسِس ونان، ژٕ کِتھ کٔنۍ ہٮ۪ککھ نبی ٲسِتھ اور ژَے اَسی منٛز زامُت چھُکھ؟ نوح علیہ السلام ٲسۍ دۄہ راتھ لوٗکن اسلامٕچ دعوت دِوان، یوٚتتھ تام زِ 950 ؤری گُزرے۔ مگر کینٛہہ لوٗکو بغٲر اوسُس نہٕ کٲنٛسی ایمان اوٚنمُت۔ نوح علیہ السلام سٕنٛز قوم ٲس خراب عادتن منٛز پیٚمٕژ۔ اللہ تعالیٰ ہن سوٗز نوح علیہ السلامس وحی تہٕ فرمووہس، تُہنٛزِ قومہِ منٛز ییٚمۍ ایمان اوٚنمُت چھُ، تِمو ورٲے انہِ نہٕ وۄنۍ کٕہٕنۍ تہِ ایمان۔ وحی یِنہٕ پتہٕ گٔے حضرت نوح علیہ السلام پننہِ قومہِ اکہِ دۄہ ناراض تہٕ کوٚرہکھ بددعا، اے میانہِ رۄبا، مہ تراوُن کانٛہہ کٲفِر یتھ زٔمیٖنس پٮ۪ٹھ یَلہٕ۔ نوح علیہ السلامن ییٚلہِ یہِ دعا کوٚر، اللہ تعالیٰ ہن سوٗز بیٛاکھ وحی نوح علیہ السلامس، یتھ منٛز نوح علیہ السلامس حکم آو دِنہٕ زِ اکھ ناو بناو، کیازکہِ اکھ خطرناک سٔہلاب چھُ یِنہٕ وول، یتھ منٛز یِم سٲری کٲفِر ہلاک گژھن۔ نوح علیہ السلام ییٚلہِ ناو اوس بناوان، تٔمۍ سٕنٛدِ قومٕکۍ لُکھ ٲسۍ تٔمِس مذاق بناوان تہٕ ٲسِس ونان، یتھ خۄشک زٔمیٖنس پٮ۪ٹھ کریا چون خۄداے تہٕ ژٕ سفر؟ کینٛہہ جاین چھُ آمُت یہِ ناو گٔے ہتن ؤرین منٛز تیار۔ یہِ ناو ٲس 300 گز زیٖٹھ، 30 گز تھٔز تہٕ 50 گز کھٔج۔ یہِ ناو ٲس نہٕ باقین ناون ہٕنٛدۍ پٲٹھۍ یَلَے کینٛہہ، بلکہِ یِتھ کٔنۍ یہِ بٔنۍ کِنۍ ٲس بنٛد کرنہٕ آمٕژ، تِتھے کٔنۍ ٲس یہِ پیٚٹھۍ کِنۍ تہِ بنٛد کرنہٕ آمٕژ، تِکیازِ روٗد گژھِ ہا نہٕ اتھ منٛز وسُن کینٛہہ۔ اتھ نایہِ ٲسۍ ترٛےٚ پۄہر، ہر پۄہرس منٛز اوس اکھ اکھ دروازٕ۔ نوح علیہ السلامن کھٲلۍ تِم مومن یِمو تس ایمان اوس اوٚنمُت، تہٕ تمام مخلوقن ہُنٛد اکھ اکھ جورٕ کھوٚت اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پانے اتھ نایہِ۔ امہِ پتہٕ آو زٔمیٖنس حُکم دِنہٕ زِ آب تراو یَلہٕ، تہٕ لوگُن خطرناک روٗد۔ زٔمیٖنس پٮ۪ٹھ لوٚگ آب جمع گژھنہِ، ییٚمہِ کہِ وجہ سۭتۍ ناو لٔج آبس پٮ۪ٹھ پکنہِ۔ امہِ آبہٕ طوٗفانُک آب کھوٚت بالہٕ تھۄنٛگٮ۪ن تام۔ صرف اوس نوح علیہ السلام سٕنٛز ناو یۄس اتھ طوٗفانس منٛز بچے۔ 40 دۄہن تہٕ 40 راتن اوس روٗد لگاتار پٮ۪وان۔ دُنیہٕکۍ تمام نافرمان لُکھ ٲسۍ اتھ سٔہلابس منٛز فنا گٔمٕتۍ۔ ناو ٲس نوح علیہ السلام تہٕ تٔمۍ سٕنٛدٮ۪ن سٲتھین تہٕ تمام جانورن ہٕنٛزن نسلن سۭتۍ لہرن پٮ۪ٹھ تھزرٕ سان پکان۔ مگر زٔمیٖنس پٮ۪ٹھ ٲس نہٕ کٕہٕنۍ تہِ زُو زٲژ یۄس زِندٕ ٲس روٗزمٕژ۔ اگر زِندٕ اوس کانٛہہ، تہٕ تِم ٲسۍ تِمے یِم اتھ نایہِ منٛز سوار ٲسۍ۔ نوح علیہ السلام تہٕ تٔمۍ سٕنٛدۍ سٲتھی روٗدۍ اتھ نایہِ منٛز 6 رٮ۪تن تہٕ 8 دۄہن۔ ٲخٕر کار رُکیو اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ یہِ طوٗفان۔ اللہ تعالیٰ ہن دیُت زٔمیٖنہِ حُکم زِ آب شرٛپراو پانس منٛز۔ زٔمیٖنہِ شرٛپرو سورُے آب تہٕ زٔمیٖن گٔیہِ خۄشک تہٕ ناو رُکے أکِس پہاڑس پٮ۪ٹھ۔ امہِ پتہٕ آو اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم، تۄہہِ سارنٕے پٮ۪ٹھ گژھِ برکت تہٕ بیٚیہِ یۄس نسل تۄہہِ برونٛہہ پکہِ۔ امہِ پتہٕ گٔے سٲرٕے نسل نوح علیہ السلام سٕنٛدِ پٮ۪ٹھٕ شروٗع۔ سارنٕے جانورن ہٕنٛز نسل تہِ گٔے بیٚیہِ اکہِ پھِرِ اتی پٮ۪ٹھ پھٔہلان۔ امہِ طوٗفانہٕ پتہٕ روٗد نوح علیہ السلام 350 ؤرین زِندٕ۔ امہِ پتہٕ درٛاے نوح علیہ السلام ییٚمہِ عالمہٕ۔ 2010س منٛز آیہِ یہِ ناو ترکی کِس أکِس پہاڑ ماؤنٹ اراراتس پٮ۪ٹھ لبنہٕ۔ یہِ ناو لٔب چاینہٕکیو ریسرچرو۔ ریسرچرن ہُنٛد ونُن چھُ زِ یہِ ناو ٲس شیٖنس تل پھسیمٕژ، امہِ کِنۍ چھِ یہِ ناو از تہِ پننہِ اصلی حالتہِ منٛز موٗجوٗد۔ آرکیٹیکچرن ہُنٛد ونُن چھُ زِ یہِ ناو چھِ ترٛےٚ پۄہر۔ اتھ نایہِ چھِ واریاہ کمرٕ، ہر کمرس چھِ 4 میٹر کھجر، یتھ منٛز ہر اکھ جانور آسٲنی سان ہیٚکہِ بِہِتھ۔ تہٕ بیٚیہِ چھُ یِہُنٛد ونُن زِ یہِ ناو چھِ 4000 ؤرِیو کھۄتہٕ تہِ زیادٕ پرٛٲنۍ۔ اللہ تعالیٰ ہن چھُ قرآنِ مجیدس منٛز فرمومُت، بے شک تھٲو اسہِ امِچ نِشٲنی، چھا کانٛہہ یُس امہِ پٮ۪ٹھ نصیحت حٲصِل کرِ؟ لوٗکھ ہٮ۪کن دٔلیٖلن اِنکار کٔرِتھ، مگر ثبوٗتن کُس ہیٚکہِ اِنکار کٔرِتھ؟ نوح علیہ السلام سٕنٛز ناو چھِ اکھ بوٚڑ بار ثبوٗت امہِ واقعہُک۔ وۄمید چھےٚ زِ تۄہہِ آسہِ سون ویڈیو پسند آمُت۔ مِلو بیٚیہِ کُنہِ عٲلی شان ویڈیوس منٛز۔